ییٚمہِ یہِ پاور چھُنا یور؟ پاورَن حظ اَسہِ مُصیٖبتٕے تُل أمۍ پاورَن اَسہِ سٮ۪ٹھاہ۔ کیٛازِ؟ پریشٲنی، اَہَن حظ، اَمہِ کھۄتہٕ اوس بہتر اَسہِ اوٚن کُلۍ کھیوٚن۔ أسۍ ہے پاور پرٛٮ۪تھ دۄہ چھِ ترٛاوان یور۔ وَن حظ، اَکھ چیٖز چھُنہٕ حظ مسلہٕ، چھُ بدل چیٖز۔ یورٕ چھُ غریٖب عوام۔ گورمٮ۪نٛٹ چھُنہٕ یہِ تہِ سونٛچان کِہیٖنۍ۔ یَپٲرۍ کوٚرُکھ اَسہِ فیٖس ڈبل۔ فیٖس حظ کھوٚت۔ تہٕ اَسہِ چھُنہٕ تیٖژاہ صوٗرت نہ حظ چھَنہٕ اَسہِ کینٛہہ، أسۍ ہٮ۪کو نہٕ بٔرِتھ۔ کانٛہہ ہیٚکہِ بٔرِتھ، ییٚمِس مُلٲزِم آسہِ گَرَس منٛز، سُہ ہیٚکہِ بٔرِتھ۔ مےٚ ہیوٗ غریٖب کیٛاہ بَرِ؟ کِہیٖنۍ۔ اَہَن حظ، اَسہِ چھُ وۄنۍ کَرُن کٲم، ییٚتہِ زِنِس پٮ۪ٹھ یا گیسٕے پٮ۪ٹھ کَرُن گُزارٕ، پَنٕنۍ زِندگی بسر پنٛنٮ۪ن پٮ۪ٹھ۔ پاور چھُنہ ٹوٹلی آسان؟ کِہیٖنۍ حظ، خۄدایَس پَتھ چھُنہٕ اَسہِ کہِ گٲنٛٹَس منٛز چھُ یِوان 2 مِنٹَن یا 3 مِنٹَن، مثلاً۔ أسۍ کیٛاہ سا کَرو اَتھ سَپلاے پَتہٕ؟ أسۍ نہ حظ ہٮ۪کو نہٕ اَتھ کٔرِتھ کِہیٖنۍ۔ ژٕ کوٚت درٛامُت یارا؟ ہے، گیس مٹاونہِ حظ، مےٚ پیوٚو زٔمیٖن کٕنُن۔ کیٛازِ؟ پاورٕے نہ سا چھُنہٕ آسان۔ ہے، پاورٕ موٗجوٗب ما ژھٕنکھ ژٕ زٔمیٖن کٕنِتھ؟ ییٚلہِ نہٕ پاورٕے چھُ آسان، وۄنۍ چھُ پٮ۪وان گیس مٹاوُن۔ پاور چھا یِوان روزان کینٛہہ؟ نہ حظ نہ۔ تُہۍ لوڈٕ بلاے چھُ کھالان یورٕ۔ 5 بجہِ پٮ۪ٹھ حظ چھِ 8 بجے تام پاور۔ ہیٖٹر کٔہۍ چھُ؟ ہیٖٹر؟ ہیٖٹر نہ حظ کٕہٕنۍ، ییٚلہِ نہٕ پاورٕے آو تہٕ ہیٖٹر کَتہِ تھاوو؟ نہ تھٲیِو۔ کیٛاہ سا کَرو؟ وَلہٕ حظ، بِل ہسا چھِ، بِل چھِ درٛامٕژ شاید۔ ہے، وَلہٕ حظ، کَتھ کۭژاہ چھِ بِل درٛامٕژ آز؟ اَدٕ نیر۔